السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون موضوع چھُ ڈاکہٕ وول، کلاس 8تھ، T2 syllabus چھُ یہِ۔ تہٕ یُس یہِ نظم چھِ، یہِ چھِ لیٚچھمٕژ لال لکھمن۔ لال لکھمن صٲبن۔ ڈاکہٕ وول کیٛاہ گوٚو؟ ڈاکہٕ وول چھِ وَنان أسۍ پوسٹ مین، یعنی کہِ یُس ڈاک أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ ساران چھُ۔ پرٛٮ۪تھ کُنہِ علاقَس منٛز چھِ آسان یا پرٛٮ۪تھ کُنہِ شہرَس منٛز چھِ آسان پوسٹ آفِس۔ تَتھ پوسٹ آفِسَس منٛز چھِ آسان پوسٹ مین، یُس ڈاک اورٕ یورٕ ساران چھُ۔ چوٗنٛکہِ برٛونٛہمِس زمانَس منٛز اوس نہٕ فونَن ہُنٛد سِسٹَم کِہیٖنۍ، یا یِتھ پٲٹھۍ أسۍ فون چھِ کَران، اِنٹرنیٹ وغیرہ کِہیٖنۍ، زیادٕ پَہَن ٲس چِٹھۍ اورٕ یورٕ سوزان اَمی ڈاکہٕ کہِ ذٔریعہٕ۔ تہٕ آز تہِ چھِ وٕچھان کہِ آز تہِ چھُ واریاہ چیٖز یِم چھِ، چاہے کارڈ آسہِ، کانٛہہ تہِ کٲم آسہِ، کانٛہہ تہِ ڈاکومٮ۪نٛٹ آسہِ یا کینٛہہ آسہِ، گورمٮ۪نٛٹ ذٔریعہٕ یا کُنہِ تہِ ڈِپاٹمٮ۪نٛٹ ذٔریعہٕ، سُہ چھُ واتان ڈاکہٕ کہِ ذٔریعہٕ واتان اَسہِ۔ تہٕ یہِ پَرو أسۍ وۄنۍ برٛونٛہہ کُن یہِ نظم، ڈاکہٕ وول۔ بٔج گان، بٔج گان چھِ وَنان لۄکٹٮ۪ن شُرٮ۪ن ہٕنٛدٮ۪ن پَلوَن۔ کَنہٕ، کَنہٕ گٔے یِم توٚملَس منٛز چھِ کَنہٕ روزان، ییٚلہِ أسۍ دانہِ چھِ مُنان تہٕ تَتھ منٛز چھِ کینٛہہ کَنہٕ روزان، یِم نہٕ مُننہٕ چھِ یِوان کینٛہہ، پَتہٕ چھِ أسۍ تِم ژاران، تِمنٕے چھِ وَنان۔ چیٖنی پیٛالہٕ گوٚو چیٖنی پیٛالہٕ، یَتھ منٛز چاے چٮ۪وان چھِ۔ سٔہلاب، سٔہلاب چھِ وَنان فٕلَڈ، یعنی یُس سٔہلاب یِوان چھُ۔ یوٗرۍ وَل جوٗ جوٗ سٔہلاب، ژور ہَن چھِم ژۄشوَے پنجاب۔ یَتھ نظمہِ منٛز چھُ، بظٲہِر چھِ یَتھ نظمہِ منٛز چھُ یُس اَکھ موج أکِس ماجہِ ہٕنٛز کہِ پنٛنٮ۪ن شُرٮ۪ن ہٕنٛز باپَتھ یُس تٔمِس درد چھُ آسان، ماے محبت چھُ آسان، سُہ چھُ یَتھ منٛز باونہٕ آمُت۔ چوٗنٛکہِ برٛونٛہمِس زمانَس منٛز ٲس نہٕ سانہِ کٔشیٖرِ منٛز ٲس نہٕ کہِ تَمہِ دۄہُک گٲمی یُس منظر اَکھ چھُ وۄتلاونہٕ آمُت یَتھ منٛز کہِ برٛونٛہمِس زمانَس منٛز ٲس نہٕ ییٚتہِ کٔشیٖرِ منٛز تِم آیہِ کٲم آسان کِہیٖنۍ، تِم آیہِ موٚزوٗرۍ آسان کِہیٖنۍ، اس لیے ٲسۍ گژھان پنجاب۔ آز تہِ چھِ گژھان پنجاب یا باقیَن علاقَن منٛز۔ یِتھَے پٲٹھۍ چھِ یَتھ نظمہِ منٛز تہِ، یہِ نظم تہِ تَمٮ۪ن مُتعلِق کہِ أکِس ماجہِ چھِ آسان پنٕنۍ یِم ژور نیٚچوۍ چھِ آسان، تِم چھِ آسان پنجاب گٔمٕتۍ موٚزوٗرۍ ہِنٛدۍ سِلسِلَس منٛز، تہٕ وۄنۍ چھِ تِم چِٹھۍ سوزان تور، تہٕ یِہوٚے موج چھِ ڈاکہٕ وٲلِس پرٛژھان تِہٕنٛز خبر اتر۔ چوٗنٛکہِ برٛونٛہمِس زمانَس منٛز ٲسۍ نہٕ پَرا لِکھا تہِ تیٖتۍ کِہیٖنۍ، تَمہِ موٗجوٗب چھُ یہِ ڈاکہٕ وٲلۍ سٕے اَتھِ یہِ پَرناوان یہِ چِٹھۍ۔ یوٗرۍ وَل جوٗ جوٗ سٔہلاب، ژور ہَن چھِم ژۄشوَے پنجاب۔ رَم اُشُر اَمہٕ صُبحانَے، روز دَپان بوز اَفسانَے۔ ڈاکہٕ وٲلِس چھِ وَنان یہِ موج، دَپان چھُس، ژٕ بیٚہہ، بوز میٛٲنۍ دٔلیٖل، بوز میٛٲنۍ اَفسانہٕ، بوز میٛٲنۍ دٔلیٖل، بوز میٛٲنۍ زار بوز، کہِ مےٚ ہسا چھِ ژور شُرۍ، تِمَن ہسا چھُ ناو رَم، اُشُر تہٕ اَم، صُبحان، تِمَن ژورَن ناو۔ مگر تِم ہسا چھِ ژۄشوَے گٔمٕتۍ کوٚت؟ پنجاب گٔمٕتۍ موٚزوٗرۍ کرنہٕ خٲطرٕ۔ پَتہٕ چھُ بیٛاکھ شعر، نِکۍ نِکۍ شُرۍ واریاہ موٗدِم، 11 ٲسِم تہٕ ٲٹھَے روٗدِم، توتہِ لۄکچے پیوم تاونَے، روز دَپان بوز اَفسانَے۔ یعنی ژٕ بیٚہہ، ژٕ روز، ژٕ ٹھہراو کر تھوڑا بہت، بہٕ وَنَے ژےٚ پَنٕنۍ اَفسان، بہٕ وَنَے ژےٚ پَنٕنۍ دٔلیٖل۔ کہِ مےٚ ہسا ٲسۍ نِکۍ نِکۍ شُرۍ، 11 ٲسِم، تِمو منٛز کٔژ روٗدِم؟ ٲٹھ ہسا روٗدِم۔ یعنی مےٚ ہسا پیوٚو لۄکچہِ وٲنٛسہِ ہسا پیوٚو مےٚ تاوَن، مےٚ ہسا موٗدۍ یِم أڑۍ شُرۍ۔ خۄش خبرا ہٮ۪تھ اَسہِ آکھ ہو، ڈاکہٕ والیا تَتہِ کر درٛاکھ ہو۔ یعنی کہِ یہِ چھِ وَنان ڈاکہٕ وٲلِس، یعنی ژٕ آکھ اَسہِ خۄش خبر ہٮ۪تھ، ژٕ وَن جلدی جلدی بوزناو ژٕ اَسہِ خۄش خبر، ژٕ کر درٛاوُکھ، ژےٚ کوٗتاہ ٹایم گوٚو تَتہِ، یِمو کر چھِکھ یہِ چِٹھۍ سوٗزمٕژ؟ ڈاکہٕ والیا بوز کَتھ تارَے، رَم اُشُر اَم چھا وارَے۔ یعنی ژٕ پَر ڈاکہٕ والیا بوز کَتھ، بوز کیٛاہ؟ وارٕ سان غورٕ سان بوز، گوش تھاو میٛانٮ۪ن کَنَن، گوش تھاو میٛانٮ۪ن کَتھَن۔ ژٕ وَن جلدی جلدی کیٛاہ؟ رَم اُشُر اَم چھا وارَے، یِم چھا ٹھیٖک چھا یِم؟ بیٚیہِ فرضی ہُنٛد موم صُبحانَے، فرضی ہُنٛد کیٛاہ چھُ؟ موم صُبحانَے، تِم تہِ چھا ٹھیٖک؟ روز دَپان بوز اَفسانَے۔ یعنی ژٕ روز، بوز میٛٲنۍ اَفسان بوز، دٔلیٖل بوز میٛٲنۍ۔ ڈاکہٕ وٲلِس ووٚتھ نا مالے، فَزِ کٲنی والچِن پیالے۔ لاسٹ پٮ۪ٹھ، ٲخرَس پٮ۪ٹھ چھِ وَنان، ڈالنَے چھُس دِس کَنہِ سانَے، روز دَپان بوز اَفسانَے۔ لال لکھمن۔ لاسٹ پٮ۪ٹھ چھِ وَنان فَزِ کٲنۍ، یعنی کہِ ٹَٹھ نیرٕ سۭتۍ چھِ فَزِ وَنان۔ دَپان چھِس، ژٕ کَر کٲم، ڈاکہٕ وول یہِ لوٚگ نیرنہِ، ڈاکہٕ وٲلۍ ووٚتھ نا مالے، فَزِ کٲنی والچِن پیالے، یعنی ژٕ والچِن پیالہٕ تہٕ ڈالنَے چھُس یہِ، توٚمُل چھُس ڈالنَے، یہِ چھُس ژھٹنَے، ژھٹھ کَڑنَے چھِ اَتھ، دِس یِتھَے پٲٹھۍ دِس۔ یعنی بخشِش رنٛگ چھِ یِوان أمِس یہِ دِنہٕ۔ کیٛاہ؟ یہِ چھِ یِوان أمِس بخشِش رنٛگ دِنہٕ، کیٛازِکہِ سُہ چھُ اَنان یِمَن چِٹھۍ۔ چوٗنٛکہِ پَتھ کال یِم ٲسۍ اورٕ یورٕ خبر اَتر سوزنٕکۍ یِم وسیٖلہٕ ٲسۍ، ذٔریعہٕ ٲسۍ، یِم ٲسۍ نہٕ کِہیٖنۍ، صرف اوس یِہوٚے آسان ڈاک خانَے یوت، چِٹھۍ وغیرہ ییٖژ، ییٚمہِ کہِ ذٔریعہٕ کیٛاہ ٲسۍ سوزان؟ اورٕ یورٕ ٲسۍ سوزان خبر اتر۔ تہٕ اِنشاء اللہ اَمیُک سوال کَرو أسۍ بیٚکِس ویٖڈیوَس منٛز، کَرو أسۍ اَمیُک سوال۔